وإنا إليه راجعون۔ وُنہِ صحراوَن تہٕ بیابانَن پھیران چھَس ہو ہو۔ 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 کُنہِ کِنۍ یِکھ نا گاشو ہمی ہا، دگ جگرس ہو ہو۔ کُنہِ کِنۍ یِکھ نا گاشو ہمی ہا، دگ جگرس ہو ہو۔ اسہِ دوٚپ پوشے روزو باقی شوٗکرس ہو ہو، شوٗکرس ہو ہو۔ اسہِ دوٚپ پوشے روزو باقی شوٗکرس ہو ہو، شوٗکرس ہو ہو۔ اسہِ دوٚپ پوشے روزو باقی شوٗکرس ہو ہو، شوٗکرس ہو ہو۔ اسہِ دوٚپ پوشے روزو باقی شوٗکرس ہو ہو، شوٗکرس ہو ہو۔ اسہِ دوٚپ پھیرِ بیٚیہِ بٲژن ما یِکھ واپس ہو ہو۔ وُنہِ صحراوَن تہٕ بیابانَن پھیران چھَس ہو ہو۔ اسہِ دوٚپ پھیرِ بیٚیہِ بٲژن منٛز یِکھ واپس ہو ہو۔ وُنہِ صحراوَن تہٕ بیابانَن پھیران چھَس ہو۔ بنٛد کتہِ باچھی گرٛنٛد ہو یمہٕ ہٲے چھۄکھ بدنس ہو ہو، چھۄکھ بدنس ہو ہو۔ گرٛنٛد ہو ہٮ۪مہٕ ہو، چھۄکھ بدنس ہو، چھۄکھ بدنس ہو۔ بنٛد کتہِ واتہِ گرٛنٛد ہو ہٮ۪مہٕ ہو، چھۄکھ بدنس ہو، چھۄکھ بدنس ہو۔ رُم رُم وندیو گُم وتھراوے، نوٗر سرس ہو، کُنہِ صحراون رُم رُم وندیو گُم وتھراوے، نوٗر سرس ہو، کُنہِ صحراون پھیران چھَس ہو۔ صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله. يا ليتنا كنا معكم فنفوز فوزا عظيما. السلام عليك يا أبا عبد الله وعلى الأرواح التي حلت بفنائك. عليكم مني جميعا سلام الله أبدا ما بقيت وبقي الليل والنهار، ولا جعله الله آخر العهد مني لزيارتكم. السلام على الحسين وعلى علي بن الحسين وعلى أولاد الحسين وعلى أصحاب الحسين. اللهم ارزقنا شفاعة الحسين يوم الورود، وثبت لي قدم صدق عندك مع الحسين وأصحاب الحسين الذين بذلوا مهجهم دون الحسين عليه السلام. هدية محمد وآل محمد صلوات. اظہارِ تشکر باپتھ دِمہٕ بہٕ دعوت علامہ آیت اللہ عبد محمد باقر الموسوی نجفی سٕنٛدِس۔ تِم اَنَن یوٚتَن تشریٖف۔ بسم اللہ۔ عابد اللہ حضرت۔ برائے خوشنودِ امام زمان عجل اللہ تعالیٰ فرجہ الشریف اجماعاً صلوات۔ یِہنٛدِ سلامتی باپتھ، یِہُنٛد روز دولت عزتُک مقام میلنہٕ باپتھ، ہدیہ حضرت زہرا وارد۔ السلام عليكم ورحمة الله وبركاته. ہیٚکِو تکلیٖف۔ نہ، نہ، مےٚ تہِ گژھِ کلامس منٛز رُکنس۔ میٲنۍ برادر اصغر سید ابو الحسن، یہِ کیٛازِ اَسہِ سارے میانہِ طرفہٕ، سانہِ پننہِ گرِ کہِ طرفہٕ، تمام خاندان کہِ طرفہٕ تۄہہِ سارنٕے شُکریہ ادا۔ امام زمان علیہ السلام بلندتر صلوات۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وبه نستعين وهو الناصر والمعين. إنا لله وإنا إليه راجعون. بہٕ چھُس پننِس برادر بزرگوار حاج آغائے سید احمد موسوی سٕنٛدِ طرفہٕ بہٕ ناچیز پانہٕ گرِکٮ۪ن فردن فردن ہٕنٛدِ طرفہٕ، خانوادٕ کٮ۪ن فردن فردن ہٕنٛدِ طرفہٕ، بیٚیہِ مخصوٗصاً شوکت، یہِ ٲسِو تُہۍ زانان۔ أمۍ سُنٛد حق چھُ اَسہِ سٲرسٕے گرس۔ اَسے یوت نہٕ کینٛہہ، بلکہِ یِمن، یِم زن معتقدیٖن آغا صٲبٕنۍ چھِ، تِہنٛدٮ۪ن گردنن پٮ۪ٹھ چھُ أمۍ سُنٛد حق۔ پرٛٮ۪تھ کُنہِ چیٖزس چھُ سایہِ، اِنسانس تہِ چھُ سایہِ آسان۔ اگر بہٕ یہِ ونہٕ کہِ یہِ چھُ سٲنِس مٲلۍ سُنٛد سایہِ، شاید آسہِ نہٕ غلط۔ ییٚمۍ زن پننہِ زندگی ہٕنٛدۍ 20 ؤری آغا صٲبس سایہِ پٲٹھۍ پتھ پتھ پوٚک۔ اللہ تعالیٰ دِیِن أمِس امیُک جزا، بہتریٖن جزا دُنیاہس تہٕ ٲخرتس منٛز۔ تٔمۍ سٕنٛدِس جدس جناب رسول خدا سٕنٛز شفاعت کبریٰ ٲسۍ تس نصیب۔ تٔمۍ سٕنٛدِ بٔچۍ دٔدِن فاطمہ زہرا سٕنٛز شفاعت کبریٰ ٲسۍ تس نصیب۔ وۄنۍ کَرٕ تھوڑا، مےٚ چھُنہٕ تقریر کَرُن کینٛہہ تہٕ نہ چھُ مےٚ واز پَرُن، بلکہِ بہٕ آسہٕ تۄہہِ شُکریہ کرنہٕ خٲطرٕ، یُس تۄہہِ پٔتمیو پانٛژو شیٚیو دۄہیو پٮ۪ٹھ یِم تکلیٖفات وٕچھِتھ، یہِ صعوٗبت وٕچھِو، صُبح پٮ۪ٹھٕ شام تام سٲنِس گرس منٛز آستانس پٮ۪ٹھ یِوان تہٕ گژھان، یِوان تہٕ گژھان۔ بہٕ وَنہٕ تۄہہِ اَکھ کَتھ کہِ یِمَن شٮ۪ن دۄہَن باسیو نہٕ کہِ اَسہِ چھُ مول گُزریومُت۔ سُہ چھُ تۄہہِ مومِنیٖنَن ہٕنٛز مِنت تہٕ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکُر۔ پروردگارِ عالمیٖن لَگنو پَگاہ مٲلِک پننہِ بٔچۍ دٔدِ فاطمہ زہراہَس نِش۔ مگر یہِ تہِ چھُ غم کہِ اَز چھُ فاتحہ۔ شامس نیٖرِو سٲری وارٕ کارٕ گرٕ۔ پگاہ باسہِ اَسہِ کہِ اَسہِ چھُ مول گُزریومُت۔ پروردگار دِیِن اَسہِ تہِ صبر، تۄہہِ تہِ صبر انشاءاللہ۔ سون گرٕ، أسۍ بٲے بارٕنۍ، أسۍ چھِ دُعا گو کہِ اَسہِ تھٲیِو پننٮ۪ن نیک دُعاوَن منٛز شٲمِل انشاءاللہ۔ بیٚیہِ کَرٕ بیٚیہِ لَٹہِ شُکریہ أمِس قلندرِ زمان سٕنٛدِ طرفہٕ، أمِس عٲرِف سٕنٛدِ طرفہٕ اَکھ کَرٕ شُکریہ، بیٚیہِ کَرو گِلہٕ تہِ۔ کیٛازِ؟ یہِ اوسوٕ ییٚمۍ قومن مہجوٗر کوٚرمُت۔ بہٕ پَرٕ اَکھ شعر أمۍ سُنٛد، یہِ چھُ واریاہ بوٚڑ، اَکھ شعر پَرٕ، تۄہہِ تَرِ فِکرِ أمِس قلندرِ زمان سُنٛد دردِ دِل۔ یہِ چھُ اَتھ منٛز وَنان، سوٗختم چون شمع بزم مردگان، گوہر سان بر مرغ کان تقریر من۔ بہٕ چھُس سُہ شمع یُس پوٗرٕ عمرِ دوٚد کمن ہٕنٛدٮ۪ن مردن ہٕنٛدٮ۪ن محفلن منٛز۔ گوہر سان بر مرغ کان تقریر من۔ یہِ مےٚ تقریر زندگی منٛز کٔرۍ، مےٚ باسے بہٕ چھُس جانورن مۄکھتہٕ چھکان۔ بہٕ کرو عرض، اے عارفِ زمانہٕ، اتھ منٛز چھُنہٕ کٕہٕنۍ شک، ژٕ آکھ مہجوٗر کرنہٕ، صرف قوم کہِ طرفہٕ نہٕ کینٛہہ، بلکہِ اتھ منٛز چھُس بہٕ تہِ اکھ شٲمِل، اتھ منٛز میانہِ تہِ اولاد۔ ژےٚ وٲژٕے نہٕ سۄ قدر، ییٚمیُک ژٕ حقدار اوسُکھ، قوم کہِ طرفہٕ، اولادن ہٕنٛدِ طرفہٕ۔ بہٕ چھُس نہٕ اتھ منٛز مبرا کینٛہہ، بہٕ تہِ چھُس تۄہہِ سۭتۍ اتھ منٛز اکھ فرد۔ وۄنۍ کرو عرض، یہِ قوم ٲے ییٚمہِ ساتہٕ ییٚمہِ دُنیا درٛاکھ، ننہٕ وور ووتُے یہِ قوم۔ کفن دفن کوٚرہے، أکِس بادشاہ سٕنٛدۍ پٲٹھۍ کوٚرہکھ دفن۔ شاید ما اوس یِمن پننہِ امہِ کوتٲہی ہُنٛد گوٚمُت احساس۔ ما بخشہِ زِ اگر چٲنِس دِلس کانٛہہ گراے آسہِ آمٕژ، تتھ بخشہِ زِ۔ تِکیٛازِ کٲنٛسہِ عٲرِف، اگر کانٛہہ عٲرِف ییٚمہِ دُنیا نیرِ، تٔمۍ سُنٛد دِل آسہِ ناراض۔ یقیناً غضبِ خۄدا چھُ آسان، یقیناً چھُ غضبِ خۄدا آسان۔ مگر وۄنۍ منٛگوس معٲفی، دَپوس، اگر اَسہِ کوتٲہی چھِ آمٕژ، اَسہِ بخشہِ زِ۔ اگر نَے بخشکھ نہٕ، تیٚلہِ کرو أسۍ تتھ دروازس کُن رجوع، یُس چانہِ بجدر فاطمہ زہرا سُنٛد دروازٕ چھُ۔ أسۍ کرو بجدر فاطمہ زہراہس عرض، یا فاطمہ زہرا، یُس یہِ نعمت خداوندی چون فرزند اوس یتھ قومس میسر سپدیومُت، أمِس آیہِ نہٕ سۄ قدر، تَمیُک حقدار اوس۔ یہِ توٚت مردن ہٕنٛدِس محفلہِ منٛز عمرِ۔ یہِ چھُنہٕ بخشان اَسہِ، مگر اَسہِ أمِس تہِ چھِ وسالت۔ یہِ چھُ سُہ فرزند چون، ییٚمۍ 60 ؤرین چٲنِس حسینس یہِ قوم ودنوو۔ أسۍ چھِنا وَنان، یا فاطمہ زہرا، أسۍ چھِ یہِ وعدٕ کران، ما ننسى حسینا۔ ییٖتِس کالس أسۍ زِندٕ چھِ ہمیشہٕ، أسۍ مٔشراوون نہٕ چون حسین۔ اگر تَمیُک صحیح مصداق کشمیٖرس منٛز چھُ، سُہ چھُنہٕ بجُز آغا سید محمد باقر کانٛہہ۔ یُس أمۍ زن از تانٮ۪تھ یہِ یا حسین زِندٕ تھوو۔ أمِس کۭژاہ صعوبت پیٚیہِ اَمہِ باپتھ تُلٕنۍ، مےٚ چھُنہٕ سُہ وَننٕچ ضروٗرت کِہیٖنۍ۔ أسۍ چھِ أمِس، یا فاطمہ زہرا، أمۍ تھووُے چٲنِس حسین سُنٛد ناو زِندٕ۔ أسۍ چھِ اُمید کران، ژٕ کرکھ أمِس ٲخرت کٮ۪ن منزلن اَتھٕ روٚٹ۔ ٲخرت کٮ۪ن منزلن، یِم أمِس چھِ سخت تریٖن منزل، تَتہِ ییٖزٮ۪س بکار، شفاعت کبریٰ پنُن کٔرۍزٮ۪س شٲمِل حال۔ وۄنۍ کرو ذکر حسین علیہ الصلوۃ والسلام مختصر، تہٕ بہٕ ہٮ۪مہٕ اجازت، تۄہہِ تہِ گوٚو ژیر۔ امام حسین علیہ الصلوۃ والسلام ییٚلہِ میدانِ جنگس منٛز تشریف فرما چھُ، محوِ جہاد، ییٚلہِ پتہٕ تھوٚک تہٕ لوٗس، اکھ تریشہِ ہوٚت، ییٚمِس سُہ پٮ۪ٹھٕ شام تام نعشِ پاک چھِ پیٚمٕتۍ تُلٕنۍ، سُہ کۭتِس کالس ہیٚکہِ جنگ کٔرِتھ؟ کۭتِس کالس؟ ییٚمہِ ساتہٕ خطبہٕ اوس دِوان، اتھ لشکرس تہٕ امام حسینس درمیان اوس فٲصلہٕ واریاہ کم۔ امام حسین علیہ الصلوۃ والسلامس أکۍ ملعوٗنن تُج کٔنۍ، یہِ کٔرٕن جبیٖنِ مُبارکس زوال۔ جبیٖنِ مُبارکس پٮ۪ٹھ گوٚو سہلاب خوٗنُک جٲری۔ وۄنۍ چھُنہٕ امام حسین ہٮ۪کان پننہِ چشمانِ مُبارکو وٕچھِتھ، کِتھ کٔنۍ چھُ خوٗن جٲری۔ پتہٕ کیٛاہ کران امام؟ پنُن دامن تُلان تھوٚد۔ اتھ کرِ ہا اتھ جبیٖنِ مُبارکس یہِ خوٗن صاف۔ اتھ سۭتۍ چھُ امام حسینن دِلہِ مُبارک گژھان پاک۔ ییٚلہِ ظٲلِم چھُ وٕچھان، امام حسینس گوٚو دِلہِ مُبارک یَلہٕ، تُشاکل تیٖر چھُ تُلان، امام حسینس دِلہِ مُبارکس چھُ تُشاکل تیٖر۔ اَمہِ پتہٕ چھُنہٕ امام حسین گُرِ، پتہٕ چھُنہٕ امام حسین گُرِ دریومُت کینٛہہ۔ وۄنۍ چھُ یِوان دٔچھِنۍ لاینہٕ، گرا کھووُر لاینہٕ۔ مگر غیرت حسینی، غیرت ہاشمی چھُس نہٕ اجازت دِوان ذوالجناح پٮ۪ٹھٕ پیٚیہِ پتھر۔ پتہٕ کیٛاہ چھُ ذوالجناحس چھُ احساس گژھان، میون یہِ مٲلِک، میون یہِ امام، یَس۔ پتہٕ چھُ ذوالجناح پنٕنۍ زنٛگہٕ، یِم چھِ زٔمیٖنَس لاگان۔ گویا فرماوان چھُس، میانہِ مٲلکہٕ، میانہِ امام، أنِو تشریٖف۔ انان چھُ امام حسین تشریٖف زٔمیٖنہِ کربلا۔ پتہٕ چھُ یہِ ذوالجناح، یہِ چھُ زٕ کتھ کران اتھ بدنِ مبارکس، دُشمن سٕنٛدِ شرٕ نِش تھاوان دوٗر۔ اکھ وقت چھُ واتان، یہِ ذوالجناح چھُ دوٗر گژھان امہِ بدنِ مبارکہٕ نِش۔ دُشمنس چھُ تران فِکرِ، شاید یہِ ذوالجناح، یہِ کھوٗژ، یہِ جان بچاونہٕ خٲطرٕ درٛاو یہِ دوٗر۔ مگر وارٕ چھِ وٕچھان، یہِ چھُ پننیو پڈرو سۭتۍ خاکہِ کربلا پننِس لگاوان۔ ییٚلہِ امام حسینُن سر آو جُدا کرنہٕ، زٔمیٖنہِ کربلا گوٚو تیٖرٕ دار، سیاہ گوٚو سورُے۔ اَتہِ ما چھُ اَتھِ یِوان کینٛہہ؟ ذوالجناحس تہِ چھُنہٕ اَتھِ یِوان کینٛہہ۔ ییٚلہِ یہِ گرٕ تھمے، وۄنۍ درٛاو یہِ پننِس آغس نِش بیٚیہِ، بہٕ کرٕ پننِس آغس یٲری۔ ییٚلہِ امام حسینِس بدنس نِش ووت، اتہِ وُچھُن کار گوٚمُت۔ وۄنۍ توٚرُس فِکرِ کہِ وۄنۍ ہٮ۪کن نہٕ بہٕ کانٛہہ تہِ یٲری پننِس مٲلکس کٔرِتھ۔ پتہٕ کوٚرُن رۄخ خیمہ گاہس کُن۔ وۄنۍ چھس اکٲے وتھ کہِ وۄنۍ گژھٕ حضرت زینبس دِمہٕ شیٚچھ کہِ بوے آے مارنہٕ۔ ییٚلہِ خیمہ گاہ ووت، أتی درٛاو مجلس، ییٚلہِ خیمہ گاہ ووت، بیٚیہِ بہٕ درٛایس، پتہٕ درٛایس اکھ تُرٛویتِن کوٗر حضرت سُکینہ۔ پان ترٛوونس، دوٚپنس، اے ذوالجناح، مےٚ اوٚتانۍ نیوٗتھ نا میون بابہٕ، سُہ کتہِ تھوٚوتھن؟ وۄنۍ وَن تہٕ مےٚ اکھ کتھ، اے ذوالجناح، ییٚلہِ ییٚمہِ اُمتن أمِس ذبح کوٚر، أمِس خۄشک زبانہِ کوٚرُکھ ذبح، مےٚ وَن تہٕ ترٛیش، ییٚمہِ ساتہٕ منٛگیس ترٛیش ما ترٛایس کِنہٕ بیٚیہِ کٔرٕن ذبح؟ دوٚپہَس گُریو، کیٛاہ کوٚر ییٚمہِ ساتہٕ یہِ ذوالجناح ووت خیمہ گاہ، روٗدِس أنٛدۍ أنٛدۍ معصوم ؤلِتھ ییٚمہِ ساتہٕ معصومو أنٛدۍ أنٛدۍ نال وول ذوالجناحس۔ وَن تہٕ کَتہِ چھُ بابہٕ سون عالم؟ کیٛاہ کتہِ پیوٚو بابہٕ سون عالمُک امام؟ اما اسہِ وَن تہٕ، یہِ چھُ دُنیاہُک دستوٗر، احتضار وِزِ چھِنہ مارنہٕ ترٛیش چاوان۔ اب صُبحس آسہِ امیر المومنین ساقی کوثرُک آب اوٚنمُت۔ ساقی کوثر چھُ مولا، آبِ کوثر سۭتۍ آسنس ترٛیش دِژمٕژ، مگر معصوم دپان، امام حسینس بنے یا ترٛیش۔ آہ گُریو، کیٛاہ سُہ چوو نا؟ مارنہٕ ترٛیش امام حسین سون بابہٕ۔ اما دوستدارو، وۄنۍ چھُ وقتِ وداع، وقتِ وداع۔ آغہٕ صٲبُن روح تہِ نیرِ وٕنکیٚنس پننِس سۄرگس کُن، کیازِ سُہ اوس مرثین ہُنٛد شوقیٖن۔ سُہ آسہِ ہے دۄہس، آز دۄہہِ دۄہس امام حسینہِ مرثی بوزان، مگر ییٚمہِ ساتہٕ یہِ مصرع آسہِ بوزان، آغہٕ صٲبُن روح تہِ لیلہٕ آسہِ وٕنکیٚنس سُہ تہِ کران، تُہۍ تہِ کٔرِو لیلہٕ۔ دوٚپہس گُریو بابہٕ سٲنِس۔ کیٛاہ تَمہِ ساتہٕ آس نا غمخوار بوے عباس پہلوانٕے؟ بوے عباس اوس سُہ شانَس پٮ۪ٹھ، اے ذوالجناح، اے ذوالجناح، سُہ اوسُس نا شانَس پٮ۪ٹھ۔ مگر پانے وَنان، یہِ لۄکُٹ لۄکُٹ معصوم پانے یَلہٕ کران، سُہ کیٛاہ؟ الله عليك يا أبا عبد الله. يا ليتنا كنا معكم فنفوز فوزا عظيما. اللهم إنا ندعوك ونسألك بحق فاطمة.